بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ Welcome چھُ تُہُنٛد بیٚیہِ اَکہِ پھِرِ سانہِ یَتھ یوٗٹیوٗب چینلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ کُک وِتھ امبریٖن۔ آز کَرٕ بہٕ تۄہہِ سۭتۍ شِیر رۄہنہٕ ٹھوٗلٕچ ریسِپی۔ یہِ چھِ بیسِک ریسِپی، یہِ چھِ پرٛٮ۪تھ کُنہِ گَرَس منٛز یِوان بَناونہٕ، خاص کر وَنٛدَس منٛز۔ آز کَرٕ بہٕ تۄہہِ سۭتۍ شِیر یِہوٚے یہِ بیسِک تہٕ سِمپٕل ریسِپی رۄہنہٕ ٹھوٗلٕچ۔ ریسِپی سٹارٹ کرنہٕ برٛونٛہہ اگر تُہۍ یَتھ چینلہِ پٮ۪ٹھ نٔے چھِو، چینل کٔرۍزیو سبسکرایب تہٕ ویٖڈیو وٕچھزیو اینڈَس تام۔ چلو کرو أسۍ أزِچ ریسِپی سٹارٹ۔ ییٚتٮ۪ن چھِ مےٚ نۄم ہوٚکھۍ مرژٕوانٛگن نِمٕتۍ، یِم تھاوو أسۍ گرم آبس منٛز وزناوٕنۍ لگ بگ أڑِس گنٹس۔ اوٚڑ گنٹہٕ گوٚو، یِم چھِ سیٚنیمٕتۍ یِم مرژٕوانٛگن تہٕ یِم ژیٹوکھ أسۍ وۄنۍ۔ یِمن چھُ اَسہِ بناوُن پیسٹ۔ یِم آیہِ ییٚتٮ۪ن ژیٹنہٕ تھوڑا، اَمہِ پتہٕ ترٛاوو أسۍ اَتھ رُہُن تہٕ ژیٹو أسۍ رُہُن تہِ۔ مرژٕوانٛگن تہٕ رُہُن آیہِ ژیٹنہٕ اَصٕل پٲٹھۍ، یِمن بنیو اَصٕل پیسٹ۔ یِم کڑوکھ وۄنۍ أکِس باولہِ منٛز أسۍ نٮ۪بر۔ باولہِ منٛز کٔڑِتھ کرو أسۍ وۄنۍ اَتھ منٛز ٹھوٗل اکھ ایڈ۔ ٹھوٗل ایڈ کٔرِتھ کرو أسۍ اَتھ نوٗن چمچہٕ اکھ پٮ۪ٹھٕ ڈۄڈ تام اَتھ ایڈ۔ گۄڈٕ چھُ اَسہِ کمٕے نوٗن اَتھ ایڈ کَرُن، ییٚلہِ پَتہٕ اَتھ کَم گژھِ باسہِ، پَتہٕ ہٮ۪کو أسۍ پوٚتُس تہِ اَتھ نوٗن ترٛٲیِتھ بیٚیہِ۔ بیٚیہِ ترٛاوو ییٚتٮ۪ن أسۍ اَتھ منٛز زِرۍ چمچہٕ اَکھ، بیٚیہِ ترٛاووس شونٛٹھ چمچہٕ اوٚڑ تہٕ کَرو یہِ أسۍ مِکٕس اَصٕل پٲٹھۍ۔ یہِ چھُ اَسہِ پوٗرٕ مِکٕس کَرُن تاکہِ لَمپٕس گژھن نہٕ روزٕنۍ کینٛہہ۔ یَپٲرۍ نی اَسہِ تٲو، اَتھ منٛز ترٛوو اَسہِ تیٖل۔ تیٖل یُتھُے گرم گژھِ، أسۍ ترٛاوو یہِ مِکسچر أتھۍ منٛز۔ ترٛوو اَسہِ ییٚتٮ۪ن اَتھ منٛز تہٕ یہِ چھُ اَسہِ وۄنۍ فرٛاے کَرُن لو فلیمَس پٮ۪ٹھ۔ اَسہِ چھِ تھاوٕنۍ گیسَس فلیم لو تہٕ کَرُن چھُ اَسہِ وۄنۍ فرٛاے یہِ پوٗرٕ پٲٹھۍ۔ ییٚتٮ۪ن گوٚو یہِ رۄہن ٹھوٗل اَصٕل پٲٹھۍ فرٛاے تہٕ أتھۍ سۭتۍ وٲژ سٲنۍ ریسِپی تہِ ییٚتٮ۪ن اَنٛد۔ تۄہہِ اگر سون أزیُک ویٖڈیو پسنٛد آسہِ آمُت، چینل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک تہٕ شِیر، بیٚیہِ دیٖزیو پنُن فیٖڈبیک کمنٹ سیکشنس منٛز۔ اللہ حافظ۔